میون مقصد چھُ یتھ منٛز تۄہہِ ہاوُن 1.5 میٖٹرس کِتھ کٔنۍ نیرِ پھیرن ٹایپ فراک، ٹھیٖک چھا؟ اسلام علیکُم، آز ہاوو بہٕ تۄہہِ ویلویٹ کِس پھیرنس کِتھ کٔنۍ چھِ أسۍ ڈرافٹِنٛگ کَرٕنۍ، یعنی کہِ یَتھ چھِ بَناوُن اَسہِ فِراک ٹایپ پھیرَن، مگر اَتھ چھُ آسان خیال تھاوُن، شیڈَن ہُنٛد خیال تھاوُن، بیٚیہِ آسان اَتھ تھاوُن خیال، مطلب ڈرافٹِنٛگ گژھِ اَتھ مُکمل گژھٕنۍ، بیٚیہِ گژھٕنۍ اَصٕل، اَتھ گژھِ نہٕ پھیر فرق روزٕنۍ کَٹِنٛگ منٛز کِہیٖنۍ، یعنی کہِ یہِ چھُ ویلویٹ کَپُر. وٕچھِو سا جِگرٕ میانا، یہِ چھُ پَنا ڈۄڈِ گوٚژھ پَنا کَپُر، یہِ پَنا چھُ اَتھ، یعنی کہِ وِڈٕتھ چھِ اَتھ 1.5 گژھِ پَنا، ٹھیٖک چھا؟ مگر کَپُر چھُ یورٕ آمُت یہِ لینٛگتھِ منٛز 1.5 میٖٹر. تھٲیِو سا نظر اَتھ کِتھ کٔنۍ کَرو أسۍ کَٹِنٛگ. یہِ چھِ اَسہِ گۄڈنٮ۪تھ رَٹُن یِتھ کٔنۍ، ٹھیٖک چھا؟ رَٹ سا جِگرا، کَر سا تھپَتھ، ٹھیٖک چھا؟ وٕچھ سا جِگرا، یہِ چھِ اَسہِ کَرٕنۍ اَتھ کَٹِنٛگ یِتھ کٔنۍ، کَر سا جِگرا تھپھ، یہِ رَٹو أسۍ یِتھ کٔنۍ. وۄنۍ چھِ اَسہِ وٕچھُن گۄڈنٮ۪تھ اَتھ میجَرمٮ۪نٛٹ چھا بَرابَر نیران. یہِ روٚٹ اَسہِ کَپُر، یعنی کہِ اے بی سی ڈی، مگر گۄڈنٮ۪تھ چھِ اَسہِ اَتھ پٮ۪نَل نِنۍ زٕ کَٹ کٔرِتھ، یعنی کہِ فرٛنٛٹ بیک، مطلب اَتھ چھِنہٕ ہُم باقٕے پیٖسٕز پٮ۪وان اَسہِ کَڑٕنۍ کِہیٖنۍ، ٹھیٖک چھا جِگر؟ وٕچھ سا جِگر، وۄنۍ کیٛاہ چھِ اَسہِ کَرُن یَتھ گۄڈنٮ۪تھ؟ یَتھ چھِ اَسہِ گۄڈنٮ۪تھ کَرٕنۍ لینٛگٕتھ، لینٛگٕتھ چھِ اَتھ 43. اگر اَتھ جِگرا 43 چھِ لینٛگٕتھ، آز چھِ مگر اوٚتامَتھ تامَتھ ٲسۍ أسۍ ترٛاوان اَتھ یورٕ یا أڑۍ کَران سِٹیٖچِنٛگٕے یٲژَن، مطلب تُرپٲیی یٲژَن، أڑۍ کَران تُرپٲے اَتھ، أڑۍ کَران مِشیٖن، مگر اَتھ چھِ اَسہِ تِلہٕ ترٛاوُن، ٹھیٖک چھا؟ اگر اَسہِ 43 چھِ لینٛگٕتھ، 3 اِنٛچ چھِ اَسہِ ترٛاوٕنۍ اَتھ اٮ۪کٕسٹرٛا، ٹھیٖک چھا؟ یورٕ چھِ اَسہِ وٕچھُن وۄنۍ چَسٹ چھِ اَتھ 5، یعنی کہِ پھیرَن ٹایپ چھِ یہِ بَناوُن، ٹھیٖک چھا؟ 5 کوتاہ گژھِ؟ 12.5، ٹھیٖک چھا جِگرا؟ 2 اِنٛچ کٔمچہِ چھِ اَسہِ ترٛاونہِ اَتھ؟ ویری گُڈ، یعنی کہِ یَتھ چھِ اَسہِ وٕچھُن اَسہِ گۄڈنٮ۪تھ، مطلب میجَرمٮ۪نٛٹ نیرِیا، چَسٹ نیرِیا، باڈَر نیرِیا، باڈَر چھِ اَتھ 27، گوٚو یعنی کہِ 13.5 چھِ اَسہِ اَتھ ترٛاوُن، ٹھیٖک چھا؟ 2 اِنٛچ کیٛاہ چھِ اَسہِ تھاونہِ اَتھ؟ تُرپایہِ ہِنٛدِ خٲطرٕ، ٹھیٖک چھا؟ وۄنۍ چھُ اَسہِ نیُن گۄڈنٮ۪تھ یہِ کَٹ کٔرِتھ، یعنی کہِ یُس اَتھ یہِ کَپُر چھُ اَتھ ہٮ۪کو أسۍ آرام کٔڑِتھ، ٹھیٖک چھا؟ یعنی کہِ یہِ چھُ آسان وِد آوُٹ کٕلیان پیٖسٕز، ٹھیٖک چھا جِگر؟ یہِ کَمہِ موٗجوٗب کوٚڑ مےٚ گۄڈنٮ۪تھ اَتھ یہِ پیٖس، یعنی کہِ یَتھ ہٮ۪کَن أسۍ نٔرۍ زٕ پَتہٕ برابر نیٖرِتھ، ٹھیٖک چھا جِگر؟ یِم کیٛاہ بَنے نٔرۍ خٲطرٕ اَتھ؟ میون مقصد چھُ یَتھ منٛز تۄہہِ ہاوُن 1.5 میٖٹرس کِتھ کٔنۍ نیرِ پھیرَن ٹایپ فِراک، ٹھیٖک چھا؟ اوا سَمٕجھ، مگر یعنی کہِ مگر اَتھ چھِ آسان پَنا واریاہ، یہِ چھُ 1.5 گوٚژھ پَنا، ٹھیٖک چھا؟ تھٲیِو سا نظر، وۄنۍ کیٛاہ کَرو أسۍ یَتھ؟ یہِ گوٚو فرٛنٛٹ، یہِ گوٚو بیک، ٹھیٖک چھا جِگر؟ مگر یورٕ نِمو أسۍ یہِ اٮ۪کٕسٹرٛا کَپُر گۄڈنٮ۪تھ کَٹ کٔرِتھ، ہاں نیوٗ اَسہِ اٮ۪کٕسٹرٛا کَپُر کَٹ کٔرِتھ. یورٕ چھِ اَسہِ جِگرا رَٹُن یَتھ یہِ اے بی سی ڈی، مگر اَکہِ چیٖزُک خیال چھُ تھاوُن، یَتھ چھِ وٕچھِنۍ مطلب موم ہیوٗ، ٹھیٖک چھا؟ یعنی کہِ سُہ گژھِ گژھٕنۍ شاین بۄن کُن، یعنی کہِ اگر أسۍ یہِ ماوُل چھِ یہِ کیٛاہ تھوٚو اَسہِ بۄن کُن تھوٚوا، یِتھَے کٔنۍ ہٮ۪کو أسۍ ہورٕ تہِ ماوُل تھٲیِتھ بۄن کُن، یعنی کہِ اَتھ گژھِ نہٕ شیڈ فرق کِہیٖنۍ. تھٲیِو نظر، وۄنۍ چھِ اَسہِ رَٹُن یَتھ فِراکٕکۍ بٔڑۍ اے بی سی ڈی، ٹھیٖک چھا؟ سَمجھ آو مےٚ کِتھ کٔنۍ روٚٹ یہِ کَپُر؟ وٕچھِو سا، تھٲیِو نظر، وۄنۍ چھِ اَسہِ جِگرٕ میانے یَتھ کَرٕنۍ ڈرٛافٹِنٛگ، یعنی کہِ ماوُل تھوٚو اَسہِ اَتھ بۄن کُنُے دۄنوٕنی پیٖسَن. یہِ چھُ مےٚ تۄہہِ ہمیشہِ ووٚنمُت، تیٖر گژھِ تیٚلہِ نِشان دیُن گۄڈنٮ۪تھ. پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز چھَس بہٕ وَنان ویلویٹ کِس کَپرَس کِتھ کٔنۍ چھِ آسان، اَتھ کِتھ کٔنۍ گژھِ نہٕ شیڈ کِتھ کٔنۍ یی نہٕ اَتھ کِہیٖنۍ، ٹھیٖک چھا؟ یہِ کیٛاہ بَنیو اے بی سی ڈی، ٹھیٖک چھا؟ وۄنۍ چھِ اَسہِ کَرٕنۍ اَتھ جِگرٕ میانے ڈرٛافٹِنٛگ. گۄڈنٮ۪تھ چھِ اَسہِ لینٛگٕتھ ترٛاوٕنۍ 43 پٕلَس گٔے 2 اِنٛچ، ٹھیٖک چھا جِگر؟ گوٚو یوٗتاہ. وۄنۍ کیٛاہ چھِ اَسہِ ترٛاوُن یَتھ؟ بیگ چھا جِگر میانے أتھی لیکھِتھ، بیگ چھِ اَسہِ یَتھ ترٛوومُت 90، کیٛازِ چھُ ترٛوومُت 90؟ یعنی کہِ یہِ چھُ اَسہِ بَناوُن فِراک ٹایپ پھیرَن، ٹھیٖک چھا جِگرا؟ یہِ گژھِ روزُن لوٗز. بۄن کُن چھُ اَسہِ جِگر میانے یَتھ وَسُن 7 اِنٛچ، یعنی کہِ اَتھ
سات انچ ویسے اتھ بون کن یور چھ اس کرنا جگر میں چیسٹ چیسٹ چھاتی وان 25 یعنی کہ ساڑ با ٹھیک چھ جگر یا تہ کیا چھ اس کرن اخ کی چھور اخ کی یوکن ٹھیک چھ پتہ کیا چھ کرن سکیل رلاون جگر ٹھیک چھ یعنی کہ تو چھ سکیل ضروری رلاون ٹھیک چھ یور چھ 90 ڈگری اینگل ٹھیک چھ جگر یم پوائنٹ سچ چھ مگر سمجھ وے شیپ کس کن چھ اس دین ٹھیک چھا ایم یوکن چھ اس پت بون کن وچھن تھیو سا نظر یت پوائنٹ اس سینزو بون کن کتت کتت چھ می ات نشان ترون یعنی کہ یہ پوائنٹ اس می ترو ستس پر ٹھیک چھا یہ ترو می یت پر چھ یت ترون پاکٹ پوائنٹ ٹھیک چھا بی چھ اس ترون یت یت ستس پر ویسٹ پوائنٹ ٹھیک چھا یل یت ست ست پوائنٹ ترو وس مطلب ست انچ ٹھیک چھا یہ کیا بنوا ویسٹ تم یوکن کیا چھ اس پت یت ترون پاکٹ شیٚے اِنچ ٹھیک چھا مگر یم پوینٹ پٮ۪ٹھ ہِپ کوتاہ چھِ اَسہِ ترٛاوُن گۄڈنٮ۪تھ ؤنِو سا جِگرا ہِپ چھِ اَسہِ ترٛاوُن جِگر میون یَتھ یَتھ چھِ سِلیٖٹٕس تھاوٕنۍ مطلب لۄکٕٹۍ ٹھیٖک چھا یَتھ چھِ اَسہِ زٕتووُہ اِنچ وَسُن یُس سا سِلیٖٹٕس تھوٚو اَسہِ اَتھ تُرٛواہ اِنچ تَیار ٹھیٖک چھا جِگر سِلیٖٹٕس چھِ اَتھ تھاوٕنۍ پھٮ۪رنٕکۍ پٲٹھۍ مگر یُس یہِ چھِ یہِ کیٛاہ چھِ بَناوُن پھٮ۪رَن ٹایپٕے چھِ یہِ بَناوُن ٹھیٖک چھا یہِ چھِ بَناوُن آلرٔڈی پھٮ۪رَن ٹایپٕے مگر سِلیٖٹٕس تھاوٕنۍ پھٮ۪رنٕکۍ پٲٹھۍ کَم ٹھیٖک چھا وۄنۍ اگر تۄہہِ کٲنٛسہِ آسیو اَمہِ کھۄتہٕ ہِوی میجَرمٮ۪نٛٹ بَناوُن تُہۍ ہیٚکِو اَتھ میجَرمٮ۪نٛٹَس منٛز ہُرٲیِتھ ٹھیٖک چھا میجَرمٮ۪نٛٹ ہیٚکِو تُہۍ ہُرٲیِتھ مگر یورٕ ہیٚکِو تُہۍ جِگرا یِتھَے کٔنۍ چھِ سیم ڈرٛافٹِنٛگ کَرٕنۍ مگر میجَرمٮ۪نٛٹ چھِ ہُراوُن یا کَم کَرُن سُہ چھو تۄہہِ پَنٕنۍ میجَرمٮ۪نٛٹَس پٮ۪ٹھ ڈِپٮ۪نٛڈ تُہۍ کِتھ کٔنۍ کٔرِو ٹھیٖک چھا جِگر چَسٹ ٹُہ ہِپ چَسٹ ترٛوو مےٚ اَتھ پٕنٛژٕ اَتہِ پٮ۪ٹھ ؤژھٕس بہٕ بۄن کوتاہ جِگر زٕتووُہ ہِپ ٹھیٖک چھا سَتھ اِنچ کیٛاہ ترٛوو مےٚ اَتھ ویسٹ پوینٛٹ ٹھیٖک چھا ویسٹ پوینٛٹ پٮ۪ٹھ ترٛوو مےٚ شےٚ اِنچ اَتھ پاکٮ۪ٹ ویری گُڈ وۄنۍ چھِ اَسہِ وٕچھُن جِگرٕ میانہِ سَتھ اِنچَس پٮ۪ٹھ اگر اَسہِ یہِ ترٛوو سِکیل چھِ اَتھ یِتھ کٔنۍ کَرٕنۍ جویِن ٹھیٖک چھا ویسٹ چھِ اَسہِ اَتھ ترٛاوُن ژوٚوُہ ٹھیٖک چھا اگر اَتھ پٕنٛژٕ ترٛوو یہِ کوتاہ ترٛوو جِگرا ژوٚوُہ ٹھیٖک چھا یہِ سِکیل گژھِ اَتھ جِگر میون یِتھ کٔنۍ جویِن گژھِ سا ٹھیٖک چھا یہِ کیٛاہ ترٛوو اَسہِ یَتھ ویری گُڈ پاکٹُک نِشان ہا ؤنِو سا جِگر مےٚ نہ ہِپ کوتاہ چھِ اَتھ ہِپ چھِ اَسہِ اَتھ 26 یعنی کہِ ساڑٕ 13 ٹھیٖک چھا جِگرا باڈَر چھِ 17 ٹھیٖک چھا 27 رَلیوا جِگر یَتھ کیٛاہ رَلہِ سِکیل اَروَر ٹھیٖک چھا ییٚمہِ پویِنٛٹ پٮ۪ٹھ یوٚتامَتھ کیٛاہ چھِ اَتھ ویری گُڈ گوٚو نا یہِ کیٛاہ چھِ پاکٹُک نِشان پَتہٕ چھِ جِگرِ میانہِ اَتھ نال نال چھِ اَتھ بَناوُن اَسہِ پھٮ۪رَن ٹایپ ٹھیٖک چھا جِگر یعنی کہِ پھٮ۪رَن ٹایپ 3 اِنچ چھِ اَتھ یوٚکُن وَسُن ساڑ 3 اِنچ بۄن کُن 3 اِنچ کیٛاہ ؤتھۍ أسۍ ویٚٹھ تہِ کُن بۄن کُن کیٛاہ ؤژھٕس بہٕ اَتھ ساڑ 3 کیٛازِ ؤژھٕس ساڑ 3 یعنی کہِ یہِ چھِ اَسہِ بَناوُن پھٮ۪رَن ٹایپ نال ٹھیٖک چھا بۄن کُن چھُ اَتھ جِگرِ میانہِ وَسُن 5 اِنچ کَٹ ٹھیٖک چھا جِگر سَمجھو وا تھٲیِو سا نظر کَٹِنٛگ کِتھ کٔنۍ کَرٕ بہٕ یَتھ گۄڈنٮ۪تھ چھِ اَسہِ اَتھ نال نیُن کَٹ کٔرِتھ ٹھیٖک چھا جِگر نِوا مےٚ جِگرا کَٹ نال کٔرِتھ یورٕ چھِ کَرٕنۍ برابر نالَس زٕ حِصہٕ پانٛژَن اِنچَن پٮ۪ٹھ ٹھیٖک چھا بیک چھُنہٕ اَتھ کَٹ کَرُن کِہیٖنۍ سُہ کَرو أسۍ اَتھ سِٹِچ منٛز بنٛد ییٚتٮ۪ن چھِ وَسُن ڈاے اِنچ ٹھیٖک چھا جِگرا مگر تُہۍ کٔرۍزیو پٕلیٖز میجَرمٮ۪نٛٹ ٹھیٖک چھا وٕچھ سا ڈاے چھِ برابر یا سَمٕجھ چھا یِوان ییٚتٮ۪ن کوتاہ گژھِ نیرُن نٮ۪بر ڈۄڈ ویری گُڈ ڈۄڈ نیٖرتَن یا اَکھ تہِ ہیٚکہِ کانٛہہ کٔرِتھ ٹھیٖک چھا مگر خیال چھُ تھاوُن آسان مَتھ یَتھ وَلویٹَس کَٹِنٛگ وِزِ ٹھیٖک چھا جِگر کَٹِنٛگ وِزِ تہِ چھُ اَتھ خیال تھاوُن سِٹیٖچِنٛگ وِزِ تہِ چھُ خیال تھاوُن سِٹیٖچِنٛگ ییٚلہِ أسۍ اَتھ کَرو اَتھ چھُ پیٚوان نَمبر تھاوُن تَمہِ وِزِ مِشیٖن دوٗر ییٚمہِ کَٹُک مطلب کیٛاہ گوٚو پاکٮ۪ٹُک نِشان ٹھیٖک چھا جِگر ٹھیٖک چھا جِگر یعنی کہِ ہیمِنٛگ اَتھ اَمہِ سایڈٕ
وكيف چھ اسات میجرمنٹ کرن آرم آرم چھ وچھن کوتا یی ا جگہ ٹھیک چھا کہاوات آرم ہول ٹھیک چھا جگہ کور اسات آرم ہول میجرمنٹ ٹھیک چھا جگہ وچھ اس یوس اس کپر کپر کوڑا سائیڈ اس یعنی کہ جوڑ دار گس نہ ہت مطلب پیٹ جوڑ گس نہ ہت یون کہین اگر آرمس پیٹ پیس ٹائپ جوڑ تھا وس آرمس نش تو سبا اس نہ کہین تھیو سا نظر نیم کیا چھ یت ویری گڈ یعنی کہ آرم ز ہم کیا بنی جگرا آرم ز ٹھیک چھا تھیو سا نظر وچھ اس گڈ آرمس کرن میجرمنٹ ٹھیک چھا یت تھاو اس آرم سات انچ ٹھیک چھا مگر آرمچ لینگتھ چھ اس جگرا ات 22 ٹھیک چھا جگرا 22 آرم ول اگر کہ ہا یور کوتا چھ اس راون یہ ساڑھے دہ ٹھیک چھا جگرا تروا مے ات نشان ام پتہ کیا چھ اس جگرا سکیل جوائن کرن وچھو سا سکیل کت کن گژھہ جوائن جوائن ٹھیک چھا ات کیا رود اس یا تا تیل پیس ٹھیک چھا تھے سا نظر ات پیسس کت کن تراو اس یم ژور پیس ٹھیک چھا ماولے اندے رنڈو اس چانو ٹھیک چھا اس کن گس فرق شیڈن شیڈ فرق اس نا اس ایشا اس نیونی ات ڈاے یور چھ وسن ترے انچ اس بون آرام ہو شیب دن اس وسا جگا سمجھ اوا تائی یہ کت سے پکر آرام ہو ٹھیک چھا سمجھ اوا وسا جگا چھن میں پیس اکٹھے کٹ ٹھیک چھا جگرا گو یہ تو یہ گو یہ تو یہ ٹھیک چھا مطلب شیڈ کر مے ات برابر ژونوٕنی پیسن ٹھیک چھا یہ کیا بنیو اس آرم آرم یم کیا بنیو یار پاکٹ ز ٹھیک چھا جگرا تھے سا نظر پاکٹ کت کن بناو بات یتھ چھ یور رٹن سات انچ ٹھیک چھا یور چھ رٹن لینگتھ ات اکوہ انچ ٹھیک چھا جگرا اکوہ انچ رٹ جی کٹ کر بیٚیہِ گٔے یہِ باقٕے خرچی نال پیٖس وال پیٖس ٹھیٖک چھا سَمجھو وا تۄہہِ مطلب مےٚ کِتھ کٔنۍ مےٚ ہومو تۄہہِ آز مطلب وَلہٕ ویٹ کِس پھیرنَس کِتھ کٔنۍ بَناوو أسۍ فِراک ٹایپ پھیرَن یعنی کہِ اَتھ چھِ اَسہِ تِلہٕ لَگاوُن ٹھیٖک چھا یہِ چھُ برٛایڈَل پھیرَن یہِ ہوو مےٚ تۄہہِ آز برٛایڈَل پھیرَن کِتھ کٔنۍ گژھِ کَٹ چلو گوٚو یہِ کَمپٕلیٖٹ اِنشاء اللہ نیکٕسٹ ویٖڈیوَس منٛز ہاوو تۄہہِ اَمِچ سِٹِچِنٛگ کِتھ کٔنۍ چھِ کَرٕنۍ ٹھیٖک چھا اَسلامُ علیکُم اگر کانٛہہ مطلب وِلِنٛگ چھِ ٹیلَر کٲم ہیٚچھنہٕ خٲطرٕ یعنی کہِ سٕژ کٲم ہیٚچھنہٕ خٲطرٕ اگر کانٛہہ وِلِنٛگ چھِ تَمہِ خٲطرٕ چھِ شاینِنٛگ سٹارَس منٛز اٮ۪ڈمِشَن چَلان سُہ یی یور اٮ۪ڈرَس چھِ سٲنِس یَتھ شاینِنٛگ سٹارُک گوٚنٛڈ ہسی بَٹ لَوَے پورہ اَپوزِٹ چھِ اَتھ مطلب نیشنَل ہاے وییَس سۭتی چھِ أسۍ تِم یِن اٮ۪ڈمِشَن نِن فارَم بَرَن پَنُن روزگار گژھٮ۪کھ جَنریٹ